بہٕ ییٚلہِ واتہٕ کربلا، ژٕ کٔرۍ زٮ۪م دُعا۔ یُتھ التماس دُعا کوٚر کٲنٛسہِ، ژٕ کیٛاہ کَرَکھ دُعا؟ دٔپۍ زِ حسین۔ اَتھٕ کٔڑِو نا نٮ۪بر، ژٕ اوسُکھ وَنان زیارتس گژھو، کڑ اَتھٕ منٛز۔ نقدِ نعمت سپنس زیادے، نقدِ نعمت۔ دوٚپُن، اورٕ یور مہ گژھ خزانہٕ ژھانٛڈنہِ، خزانہٕ تھٲے ژیے نِش پرور۔ اکھ خزانہٕ کیٛاہ چھی؟ کلیدِ شُکرٕ، یُس شُکرٕچہِ کُنجہِ سۭتۍ کرِ خزانے دِل وا، دِلُک خزانہٕ مُژرِ۔ یعنی یُس دِل سۭتۍ پروردگار سُنٛد شُکر اَنہِ بجا، یہِ چھُنہٕ شُکر دراصل بجا اَنان، یہِ چھُ پننہِ خٲطرٕ تسٕنٛدِ رحمتٕکۍ خزانہٕ مُژران۔ ناشُکرٲنی سۭتۍ چھِ تِم خزانہٕ بنٛد گژھان، شُکر ادا کرنہٕ سۭتۍ چھِ تِم خزانہٕ واہ گژھان۔ دَپان کلیدِ شُکر یُس کرِ خزانے دِل وا، تس کیٛاہ؟ نقدِ نعمت سپنس زیادے، تٔمِس چھُ نعمتس منٛز امہِ شُکرٕ سۭتۍ اضافہٕ گژھان۔ اکثر چھِ سانہِ سوسایٹی منٛز، سماجس منٛز یہِ شکایت، ہے، بہٕ حض زینان واریاہ، مگر برکتاہ نہٕ۔ بوٚڑ وجہ چھُ یہِ تہِ آسان کہِ انسان چھُنہٕ شُکرٕے انان بجا۔ تِکیٛازِ مولا علی علیہ السلام فرمان، دُنیہٕچ لالچ یا دُنیہُک مال، یہِ ہسا چھُ سمندرُک آب۔ سمندرُک، کیٛازِ ووٚن؟ نہ، سمندرُک آب یوٗتاہ چٮ۪مو، تیٖژاہ چھِ ترٛیش لگان، ترٛیش چھَنہٕ ژلان۔ مولا علی علیہ السلام سٕنٛز کَتھ۔ یِتھَے کٔنۍ دُنیا یوٗتاہ ژٕ حٲصِل کَرَکھ، سیر نہ گژھکھ نہٕ۔ ژٕ دَپَکھ بیٚیہِ، بیٚیہِ، بیٚیہِ۔ یہِ تشنگی ژَلی نہٕ زانٛہہ۔ اَتھ برعکس اگر ژےٚ کَمٕے چھی، پَتہٕ پَر الحمدللہ رب العالمین۔ یہِ چھُ پروردگار سٕنٛز رحمت۔ یہِ چھُ کَمسٕے منٛز تہِ پَتہٕ ژےٚ دِوان، ژٕ چھُکھ مطمئن گژھان۔ مگر ییٚلہِ اَتھ پٮ۪ٹھ یقیٖن، اکھ سِکھ گٔیو مُسلمان سُنٛد گرٕ، وۄنۍ اوٚنُس مُسلمانن بتہٕ، یہِ اوس کمٕے۔ سِکھن وُچھ نا، دوٚپنس، "یہِ چھُ کمٕے۔" دوٚپنس، "ژٕ کر بسم اللہ۔" سِکھ کیٛاہ کرِ بسم اللہ؟ یہِ چھُ کمٕے، ژٕ کر بسم اللہ۔ دوٚپنس، نہ، چھُ یِتھ کٔنۍ شوٗخی، مگر اتھ منٛز چھُ فلسفہٕ۔ دوٚپنس، "بتہ بیچارہ کم ہے، بسم اللہ کیا کرے؟" توٚروٕ تۄہہِ فِکرِ؟ یہِ چھِ اگر سٲنۍ نظر یی چھُ، مےٚ چھُ کمٕے تہٕ میانہِ بسم اللہ سۭتۍ کیٛاہ گژھِ؟ تیٚلہِ گژھِ نہٕ کِہیٖنۍ۔ مگر ییٚلہِ ژےٚ یقیٖن چھُے بسم اللہس پٮ۪ٹھ، پتہٕ ٲسۍتن اَکُے لۄقمہٕ ژےٚ نِش۔ ژےٚ چھُے نا یقیٖن ہُتھ پٮ۪ٹھ، بسم اللہس پٮ۪ٹھ، نہ کہِ لۄقمس پٮ۪ٹھ۔ سُہ بسم اللہ چھُ اتھ لۄقمس دِوان شرف، نامِ خدا شرف، ژٕ چھُکھ سیر گژھان۔ وۄنۍ ییٚلہِ ژٕ دَپان چھُکھ لۄقمن پتہٕ کۭتیاہ میٚلۍ چھِ، بسم اللہس نہٕ کھٮ۪تہٕ کوتاہ کھٮ۪کھ یَڈایہِ۔ دوٚپُن، کلیٖدِ شُکر یُس کرِ خزانے دِل وا۔ اورٕ یورٕ مہٕ ژھانٛڈ خزانہٕ، ژےٚ نِش چھِ۔ پر شُکرِ خدا۔ نقدِ نعمت سپدِ زیادے۔ یہِ چھُ قرآنٕچ آیت، "لئن شکرتم لأزیدنکم"۔ یوٗتاہ تُہۍ شُکُر کٔرِو، بہٕ چھُسو روزان تیوٗتاہ عطا کران۔ اللهم صل على محمد۔ گوٚو کھٮ۪نہٕ برونٛہہ چھُ بسم اللہ اَسہِ ژھانٛڈُن۔ یہِ چھےٚ کُنٛز کَتھ؟ برکتس۔ اللهم صل على محمد۔ یہِ چھےٚ برکتس کُنٛز۔ تَوَے ووٚنُن، نقدِ نعمت سپنس زیادٕ۔ بیٛاکھ کَتھ چھَس تہٕ بس۔ فرماوان، یُس کرِ سیٖنہٕ دفیٖنَے ذِکرِ خۄدا، یُس کرِ سیٖنہٕ دفیٖنَے ذِکرِ خۄدا۔ از منٛگوس تس کیٚتۍ خزانہٕ رحمت آبادے، تس کیٚتۍ خزانہٕ۔ پھۄلوٕنۍ دہان چھُ، پھۄلنٲینو حضرت زہرا۔ خدا مہ ہٲینو کانٛہہ غم سوائے غمِ حسین۔ یُس کرِ سیٖنہٕ دفیٖنَے ذِکرِ خۄدا۔ اَسہِ اگر مَرِ کانٛہہ، أسۍ چھِن دفن کران، چھِنہ؟ دفن کرُن کمِچ علامت چھِ؟ موتٕچ۔ کیازِ یُس مَرِ سُے کرون نا۔ گوٚو دفن کرُن چھُ موتٕچ علامت۔ مگر مصنف ونان، یُس کرِ سیٖنہٕ دفیٖنَے ذِکرِ خۄدا، مگر یُس پننِس سیٖنس منٛز، دِلس منٛز ذِکرِ خۄدا دفن کرِ، یہِ چھے نہٕ موتٕچ نِشٲنی، یہِ چھے حیاتٕچ نِشٲنی۔ اللهم صل على محمد۔ بلکہِ اگر نہٕ ژٕ دِلس منٛز خۄدا تھاوہن، یہِ دِل چھُنہٕ دِلٕے۔ ییٚلہِ نہٕ اِنسانس دِل چھُے، یہِ چھُنہٕ اِنسانٕے۔ کیازِ اِنسانس چھُ اِنسان دِل بناوان، دِلس چھُ ذِکرِ خۄدا دِل بناوان۔ اللهم صل على محمد۔ توے چھُ فرمان امام جعفر صادق علیہ السلام، یا یہِ دِل، یہِ ہسا چھُ دراصل حرمِ خۄدا، یہِ ہسا چھُ خۄداے سُنٛد گرٕ۔ اللهم صل على محمد وآل محمد۔ وۄنۍ ییٚلہِ ژےٚ دِل بنووُتھ خۄداے سُنٛد گرٕ، اَمیُک مطلب گوٚو میلی ژےٚ سٲری خزانہٕ۔ اللهم صل على محمد وآل محمد۔ یزید چھُ امام حسین علیہ السلامس سوزان پیغام، دپان چھُس، مدیٖنٕچ حٲکمیت دِمے بہٕ ژےٚ، بیٚیہِ ییٖژاہ دولت گژھی سۄ تہِ دِمے، صرف کر کٲم، ژٕ کر مےٚ بیعت۔ امام حسین علیہ السلام سُنٛد جواب کیٛاہ چھُ؟ ہے، ژٕ کُس گوٚکھ دِنہٕ وول؟ دِنہٕ وول ہا چھُ پروردگار۔ اللهم صل على محمد وآل۔ فرمان مثلی، حسین علیہ السلام فرمان، مثلی، مےٚ ہیوٗ، لا یبایع مثلہ، سُہ کرِ نہٕ ژےٚ ہِوِس بیعت، یعنی بہٕ کرے نہٕ تا قیامت یُس مےٚ ہیوٗ آسہِ، سُہ کرِ نہٕ یزیدس ہِوِس بیعت زٕہٕنۍ۔ بنیا کانٛہہ حسینس ہیوٗ؟ بنیا، مگر وتھ تھٲونَے کہ اگر حسینی بنُن چھی، تیٚلہِ چھےٚ یِہوٚے سیٖرت اختیار کرٕنۍ، یُس مےٚ کربلاہس منٛز۔ اللهم صل على محمد۔ حسین سُنٛد دل اوس خداے سٕنٛدِ یادٕ سۭتۍ آباد۔ توے دوٚپُن یزیدس، بہٕ کرے نہٕ بیعت، بہٕ کرٕ برداشت تلوار، خنجر، نیزٕ، تیٖر، تٔتھی پَرٕ لا الہ الا اللہ۔ چانہِ بیعت نہ کرٕ۔ اللهم صل على محمد۔ امام حسین علیہ السلامن کوٚر دفن سیٖنس منٛز ذکرِ پرور۔ آز ییٚتٮ۪تھ امام حسین دفن چھُ، تتٮ۪تھ چھِ سٲری ونان، مےٚ میلہِ نا قبرٕ وارا؟ تٔمِس میوٗل نہٕ پانس قبرٕ وارٕے تمہِ ساتہٕ۔ آز دپان دُنیا، کربلاہُک خاکہ ہنکھ نا۔ تٔمِس میوٗل نہٕ پانس کفنٕے۔ آز کران کفنس مس امام حسین نہِ قبرِ۔ راز کیٛاہ چھُ؟ راز چھُ اطاعتِ پرور۔ کتھ مرتبس ووت امام حسین؟ اگر بہٕ ونہٕ امام حسین ووت مرتبس، یہِ چھُنہٕ انصاف گژھان۔ بہٕ ونو تۄہہِ، کربلہُک صحرا کتھ مقامس ووت حسین سٕنٛدِ سۭتۍ۔ یتھ زٔمیٖنس نہٕ وٕچھانٕے اوس کانٛہہ، دپان اوس، نہ چھُ اتہِ آبا، نہ چھُ اتہِ کانٛہہ چیٖزا۔ مگر حسین آو۔ کربلا بنووُن، کیٛاہ چھِس وَنان؟ کربلائے معلیٰ۔ یہِ کَمہِ سۭتۍ؟ تِکیٛازِ پنٛنِس سیٖنَس منٛز اوسُن دفن گوٚمُت ذِکرِ پرور۔ اَتھ چھِ بیٛاکھ کَتھ۔ ہنا؟ آیت اللہ مرعشی نجفی فرمان، امام حسینس سیٖنس کوٚرُکھ۔ اتھ سیٖنس منٛز چھُ ذِکرِ خدا دفن۔ آیت اللہ مرعشی نجفی فرمان، گُرۍ آے دورناونہٕ اتھ سیٖنس۔ یہِ جملہٕ چھُ امانت یِمن 10 دۄہن، ییٚلہِ یاد پیٚو، اکھ اوس قطرٕ ہٲرِتھ۔ دوٚپُن، کِتھ کٔنۍ ٲسۍ گُرٮ۪ن تازٕ نال لٲگِتھ۔ مےٚ کُن وٕچھِو اَتھ تَتہِ تۄہہِ۔ سیٖنَس تہٕ پُشتَس گوٚو کُنُے۔ دوٚپُن، ہیوٚکا یزیٖدَن مِٹٲیِتھ؟ کیٛازِ یہِ سیٖنہٕ چھُ زِندٕ وٕنکٮ۪س تہِ۔ کیٛازِ اَتھ منٛز اوس ذِکرِ خۄدا۔ یزیٖدُن ناوٕے کُنہِ جایہِ ختم۔ مگر حسین سُنٛد ناو کیٛاہ بنیو؟ ٲخری جملہٕ بس۔ کیٛاہ بنیو حسین سُنٛد ناو؟ رسولِ خۄدایَن فرموو، میٲنِس حسین سٕنٛز شہادت چھےٚ مومنن ہٕنٛدٮ۪ن دِلن ہٕنٛز حرارت، یۄس حرارت زانٛہہ ژھٮ۪تہٕ گژھِ، بلکہِ یہِ حرارت آسہِ دۄہ کھۄتہٕ دۄہ جلوٕ لبان۔ کیٛازِ تٔمۍ کوٚر ذِکرِ خۄدا سیٖنَس منٛز آباد۔ آز بنے مومن سٕنٛز اکھ علامت یہِ کہِ چٲنِس سیٖنَس منٛز آسہِ حرارت حسینی۔ تُہۍ وۄنۍ یی نہٕ نِشست وَننہِ۔ یہِ چھُ کربلہُک پیغام۔ کیٛاہ کوٚر امام حسینن اختیار؟ گۄڈٕنِکۍ زٕ ترٛےٚ مِصرٕ ترٛاوا، اگر تُہۍ اجازت دِیِو۔ دوٚیمہِ چھیٚرِ گژھا دردس۔ نہ، گۄڈٕنیُک مِصرٕ پَرو، کیٛازِ اَمہِ سۭتۍ ؤنِو تُہۍ۔ سُہ کورِ مول اوس تِمن خطن پران زار زار ونان۔ اُستاد اوس بِہِتھ چھا ونان، دوٚپُن، کربلا چھُم گژھُن عباس وارو۔ بلا دربلا گژھٕ عباس وارو۔ زار ودان، زار ودان۔ جاے تشریٖف۔ وُنہِ چھُ مدیٖنسٕے منٛز امام حسین علیہ السلام۔ او شہادہ! او شہادہ! زار زار چھُ ودان۔ چھُنا مُمکِن یِم جوان وَنن مےٚ؟ ژےٚ حض دوٚپُتھ وُنۍ، تٔمۍ کوٚر ذِکرِ خۄدا دفن سیٖنس منٛز، سُہ کیٛازِ وَدِ ہے؟ اَتھ دفن کرنس یُس رنگ چھُ، سُہ چھُ یِہوٚے وَدُن۔ اَمہِ سۭتۍ کیٛاہ چھُ نَنان؟ یعنی یہِ کوٗتاہ مُشکِل چھُ۔ یہِ کوٗتاہ مُشکِل چھُ۔ یہِ مُشکِل ما کَرِ برداشت کانٛہہ؟ امام حسین۔ سوے امام حسین۔ وَدُن گوٚو کَنن، کَس؟ بہٕ وَنہٕ ناو، بہٕ پیارٕ ترٛوہے۔ وَدُن گوٚو کَنن، کَس گوٚو کَنن؟ آس کیٛازِ وَدان چھُ بارو؟ اَتھ وَدنَس زینب لٲگۍ۔ تۄہہِ توٚر فِکرِ، یہِ کَس گوٚو کَنن؟ ؤنِو نا تٔمۍسٕے جناب زینبَس سۭتۍ۔ وٕچھَس ییٚلہِ بیٖب زینب اوش ہارا، دِوان فریادے سُہ آیہِ لار۔ بیٚنہِ زَریا بوے سٕنٛدٮ۪ن چشمن منٛز اوٚش۔ اورٕ آیہِ فریاد دِوان دِوان، بایا، زینب چھا وُنہِ زِندَے، ژٕ چھُکھ وَدان؟ ژٕ کیٛازِ وَدان؟ أمۍ ذاکرن ووٚنمُت وجہ تہِ۔ دوٚپُس، بہٕ چھُس وَدان چانہِ اَمار۔ میانہِ اَمار کیٛازِ چھُکھ وَدان؟ دوٚپنَس، ژےٚ اسیٖر کرنے، پر شہرن پھِروَنے جلادے۔ اور بوز کتھ کیٛاہ وننس؟ دوٚپنَس، بھاے بیٚیہِ وَن۔ دوٚپنَس، زینب، ژےٚ اسیٖر کرنے۔ بھاے بیٚیہِ وَن۔ بھاے بیٚیہِ وَن، ژےٚ اسیٖر کرنے۔ دوٚپُس، مےٚ کَرنہٕ اسیٖر، مےٚ وَن اَکٕے کَتھ، عباس آسہِ زِندَے؟ علمدار آسہِ زِندَے؟ اگر عباس زِندٕ آسہِ، مےٚ کُس کَرِ اسیٖر؟ رہبر فرماوان، اے ذاکرو، ییٚلہِ مرثی پران چھُو، تُہۍ چھُو پران حال، مگر اتھ منٛز چھُو کینٛہہ قال۔ حال گوٚو، ییٚلہِ أسۍ وَنان چھِ، تٔمۍ ما آسہِ ووٚدمُت۔ قال گوٚو، یہِ چھُ مصدق، یہِ ووٚدُن۔ رہبر فرمان، یہِ جملہٕ چھُ قال۔ یہِ ووت جناب زینب۔ وَنا جملہٕ۔ ییٚلہِ شُمرن رَز کٔر جناب۔ اکھ شک دِیِو۔ ییٚلہِ رَز کٔرٕن جناب زینبس، حضرت زینبن دوٚپنس، شُمرا، مےٚ نے عباس، مےٚ نے کدا، مےٚ نے گۄڈٕ ییٚلہِ کربلا واتکھ زوارٕ، گۄڈٕ گٔے ژےٚ حضرت عباسس زیارتس۔ تِکیٛازِ حضرت عباسس چھِ وَنان باب الحسین، حسین سُنٛد دروازٕ۔ اَتہِ چھُ پٮ۪وان اجازت دیُن حضرت عباسٕے، سُہ یی پتہٕ سۭتۍ آگس نِش۔ بس، درٛاو یہِ زوار، درٛاو یہِ زوار۔ کُس زوار؟ یُس کربلا درٛاو آباد کرنہِ۔ صُبحن گژھِ یہِ تہِ قبرستانس پٮ۪ٹھ۔ مےٚ چھَنہٕ پتہ مول موج چھُسا زِندٕ کِنہٕ نہ چھُس، مگر یِم ییٚمہِ دُنیا آسنس گٔمٕتۍ، تِمن گژھِ قبرِ پٮ۪ٹھ۔ امام حسین تہِ گوٚو۔ دوٚپنس، بٔڈۍ باب، او، او۔ بس، بس، سپنٲیِو مُصطفیٰ۔